پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز چھِ بھارتی قٲبض فوجچہِ قتل و غارت گری، لوٗٹھ مار، لُکن ہٕنٛز جائیداد ضبط کرنس سۭتۍ سۭتۍ حریت پسند کٲشرٮ۪ن ہٕنٛز اَپزٮ۪ن الزاماتن تحت گرفتٲرین ہُنٛد سلسلہٕ تہِ بدستور جٲری۔ بھارتی قٲبض فوجس ہرگاہ کٲشرٮ۪ن ہٕنٛزِ نسل کشی باپتھ گۄڈے افسپا کِنٮ۪ن حدرُس خصوٗصی اختیارات دِنہٕ آمٕتۍ ٲسۍ، مگر مودی حکوٗمتہٕ کہِ 5 اگست کہِ اقدام پتہٕ چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز عملاً بھارتی فوجی راج نافذ کرنہٕ آمُت۔ بھارتی قٲبض فوج چھُ گرٕ گرٕ تلٲشی دوران نہ صرف عام لُکن شدید دگہٕ مارُک نشانہٕ بناوان، بلکہ لُکن ہٕنٛدٮ۪ن گرن ہٕنٛدۍ دارِ بر پھٕٹراوٕنۍ، خواتینن سۭتۍ دست درٲزی کرٕنۍ تہٕ کٲشِرۍ نوجوان گرفتار کٔرِتھ عارضی انٹراگیشن سینٹرن منٛز جسمٲنی تہٕ ذہنی تشددُک نشانہٕ بناوٕنۍ چھِ وۄنۍ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجُک اکھ معموٗل بنیومُت۔ بھارتی قٲبض فوجچہِ درندگی تہٕ کٲشرٮ۪ن پٮ۪ٹھ سپدن والہِ ظُلم و ستمُک انداز ہیٚکہِ ییٚمہِ سۭتۍ تہِ سپدِتھ زِ 1989 پٮ۪ٹھ أزیُک تامَتھ آیہِ الہٕ پلہٕ 96,196 کٲشِرۍ ہیٖلن بہانن تحت بھارتی فوج کہِ دٔسۍ مُختٔلِف وٲرۍداتن دوران شہید کرنہٕ، ییٚلہِ زن اتھ وقتس دوران 167,985 کٲشِرۍ گرفتار تہٕ 110,499 مکانن، دُکانن تہٕ مابقی لُکہٕ جائیدادس شدید نۄقصان تہِ واتناونہٕ آو۔ ساسہٕ بٔدۍ کٲشِرۍ آیہِ گرفتٲری پتہٕ مُلشِدٕے لاپتہ کرنہٕ، یِہٕنٛز نہٕ کُنہِ جایہِ کانٛہہ قبر تہٕ نہٕ تِہنٛدِ زِنٛدٕ آسنٕچ کانٛہہ خبر چھِ۔ کٲشرٮ۪ن معصوٗم بچن تہٕ بچن ہٕنٛزن أچھن ہُنٛد گاش تامَتھ آو پیلٹ گن چھرو سۭتۍ دٕنوُن نِنہٕ۔ سُہ کُس ظُلم تہٕ تِم کٕم سامرٲجی حربہٕ چھِ، یِم نہٕ بھارتن کٲشرٮ۪ن ہٕنٛزِ حقہِ خود ارادیت چہِ تحریٖکہِ ختم کرنہٕ باپتھ استعمال کٔرۍ نہٕ؟ مگر امہِ باوجوٗد چھُ بھارت کٲشرٮ۪ن ہٕنٛز تحریٖکہِ آزٲدی دباونس منٛز مُکمل پٲٹھۍ ناکام سپُدمُت۔ امیُک اکھ بُنیٲدی وجہ چھِ کٲشرٮ۪ن شہیدن ہٕنٛز عظیٖم تہٕ لازوال قۄربٲنی۔ کٲشرٮ۪ن چھِ یہِ یَس تہٕ پَس زِ شہیدن ہُنٛد خوٗن سپدِ نہٕ رایگان۔ اَمی یقیٖن سان چھِ کٲشِرۍ تمام تر ظُلم و ستم تہٕ بے حد مُشکِلاتو باوجوٗد بھارتٕچہِ جبری غُلٲمی خلاف پنٕنۍ جدوجہد جٲری تھٲوِتھ۔